السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز أکِس ویٖوَر سٕنٛزِ فرمٲیشہِ پٮ۪ٹھ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ۔ اَمہِ باپَتھ چھَس بہٕ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ بَمہٕ ژوٗنٛٹھۍ کتراوان۔ سۭتی دِمہٕ بہٕ تُہنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ۔ سوالَن ہُنٛد جواب دِنہٕ برٛونٛہہ کَرٕ بہٕ تۄہہِ سارنٕے اَکھ گُزٲرِش۔ پرٛٮ۪تھ کُنہِ نٔیِس یِنہٕ وٲلِس ویٖڈیوَس منٛز ٲسۍتو صرف 10 سوال کَران۔ پَتہٕ ییٚلہِ تُہۍ وٕچھان ٲسِو باقٕے ویٖوَر زِ 10 سوال چھِ آمٕتۍ، پَتہٕ مَتہٕ ٲسۍتو سوال کَران، تِکیٛازِ بہٕ چھَس نہٕ سارنٕے سوالَن ہٮ۪کان جواب دِتھ تہٕ مےٚ چھُ دِلَس پانسٕے یِتھَے ہیوٗ گژھان۔ بہٕ چھَس تۄہہِ سارنٕے ہِنٛدٮ۪ن سوالَن اہمیت دِوان۔ بہٕ چھَس یَژھان زِ أکِس أکِس سوالَس دِمہٕ ہا بہٕ تفصیٖل سان جواب، تِکیٛازِ کینٛہَن ماجَن، بیٚنٮ۪ن، کورٮ۪ن چھَنہٕ نالیج آسان۔ تِمَن گوٚژھ میٛانہِ سۭتۍ فٲیدٕ واتُن، تاکہِ تِم ہٮ۪کہٕ ہَن پنٛنہِ عیال کہِ صحتُک خیال تھٲوِتھ۔ پٔتمِس ویٖڈیوَس منٛز اوس نہٕ مےٚ کینٛہَن ویٖوَرَن ہِنٛدٮ۪ن سوالَن ہیوٚکمُت جواب دِتھ۔ آز کَرٕ بہٕ کوٗشِش، گۄڈٕ دِمو تِہِنٛدِ سوالَن جواب۔ آصفہ جی، کوڑٕ باپَتھ وَنہٕ بہٕ تۄہہِ یہِ نُسخہٕ۔ تۄہہِ چھِ 2 تولہٕ سفید کنول تہٕ مرژَس پانٛژھ پھٔلۍ پیٖسٕنۍ۔ پَتہٕ چھُ آبہٕ اَڑپایہِ منٛز ترٛاوُن، تَتھ چھِ گرٛٮ۪کھ اَنٕنۍ تہٕ سُہ آب چھُ تھاوُن کُنہِ بٲتلہِ منٛز۔ دۄہَس چھُ دۄیہِ ژورِ پھِرِ مَتھُن۔ اَمہِ مٔزیٖد چھُ سفید کنول تھاوُن الگ تہِ پیٖسِتھ۔ اَمہِ سفید کنولٕچ پوڈَر چھِ 1 تولہٕ صُبحن، 1 تولہٕ شامَن کھیوٚن۔ اَتھ دٲدِس چھُ آیُرویدکَس منٛز یہِ علاج۔ کٔرۍتو آزمٲیِش، اللہ تعالیٰ بخشنو شفا۔ بیٚیہِ تہِ اگر کٲنٛسہِ یہِ پرٛابلِم آسہِ تہٕ سُہ تہِ ہیٚکہِ یہِ نُسخہٕ استعمال کٔرِتھ۔ ملک ارشاد، نُزہت، شیمو، نُصرت، پُلوامہ پٮ۪ٹھٕ حارثہ، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہۍ چھِو میٛٲنۍ ویٖڈیو وٕچھان، پَسنٛد چھِو کَران تہٕ کومٮ۪نٛٹ چھِو لیکھان۔ جُنید صٲب، پِمپٕلزَن باپَتھ اوس مےٚ ووٚنمُت پٔتمٮ۪ن ویٖڈیووَن منٛز، ویٖڈیو ٲسۍتو پوٗرٕ وٕچھان، دُبارٕ مَتہٕ ٲسۍتو سوال رِپیٖٹ کَران پٕلیٖز۔ میجِک کِچن والٮ۪ن ہُنٛد تہِ شُکریہ، تِمن چھِ مۄنٛجہِ گُلۍ میٛٲنۍ پسنٛد آمٕتۍ۔ پال چند جی، تُہُنٛد تہِ شُکریہ میٛانہِ ویٖڈیو وٕچھنہٕ باپتھ تہٕ پسنٛد کرنہٕ باپتھ۔ واریاہو ویٖورو چھِ سوال کوٚرمُت زِ ٹمی فیٹ باپتھ ؤنۍتو نُسخہٕ۔ 1 چمچہٕ دالچیٖن پوڈَر، 1 چمچہٕ ماچھ تہٕ اکھ لیوٚمب چھِ گرم آبہٕ گِلاسَس منٛز ترٛاوُن، سُہ چھُ چیوٚن۔ یہِ چھُ تمام تِمن باپتھ یِمن فیٹی لِور آسہِ یا یِمن یٔڈ چربی آسہِ یا تہِ اوٚوَر ویٹ آسہِ، تِمن سارنٕے باپتھ چھُ یہِ سٮ۪ٹھٕے مُفیٖد نُسخہٕ۔ انجلی جی، اجوایِن 1 چمچہٕ، أدرَک پوڈَر 1 چمچہٕ، پُدیٖنہٕ پوڈَر 1 چمچہٕ چھُ مِکس کَرُن۔ پَتہٕ چھُ گرم آب گِلاسَس منٛز ترٛاوُن۔ میٛادٕ دادِ باپتھ چھُ یہِ آیُرویدکَس منٛز اَکھ نُسخہٕ۔ کٔرۍتو آزمٲیِش، ییٚمِس تہِ میٛادَس تکلیٖف آسہِ۔ ڈار عقیٖبہ، کرٛٹِنٮ۪ن باپتھ چھِ اَکھ پوڈَر یِوان آیُرویدکَس منٛز، تَتھ چھِ گوکھروٗ پوڈَر وَنان۔ اکھ اکھ چمچہٕ چھُ صُبحن تہٕ شامن سُہ چیوٚن۔ اللہ تعالیٰ بخشنو شفا۔ ییٚمِس تہِ کرٛٹِنِن آسہِ زیادٕ، سُہ ہیٚکہِ یہِ آزمٲیِش کٔرِتھ۔ رُقیہ رمضان صٲبہ، تۄہہِ چھِ کِڈنی سٹون، بیٚیہِ چھِ کِڈنِیَن ورم۔ تۄہہِ چھِ 2 چمچہٕ ماچھ، 1 چمچہٕ گوکھروٗ پوڈَر تہٕ 1 چمچہٕ أدرَک پوڈَر مِکس کَرُن۔ أکِس گِلاسَس گرم آبَس منٛز ترٛٲوِتھ چھُ تۄہہِ یہِ چیوٚن۔ اللہ تعالیٰ بخشنو شفا۔ گوکھروٗ پوڈَر چھِ آیُرویدِک والٮ۪ن نِش میلان۔ اگر بیٚیہِ تہِ کٲنٛسہِ یہِ پرٛابلِم آسہِ، سُہ ہیٚکہِ یہِ نُسخہٕ آزمٲوِتھ۔ شیخ حافِروٗ چھِ وَنان، بٕلَڈ شُگرَس مُتعلِق ؤنۍتو نُسخہٕ۔ بٕلَڈ شُگرَس مُتعلِق اوس مےٚ گۄڈَے ووٚنمُت زِ میتھِ بیول چھِ کالَے تَرَس ترٛاوُن، نَتہٕ چھِ میتھِ بیلِچ پوڈَر صُبحٲے گرم آبَس منٛز ترٛاوٕنۍ تہٕ سُہ ترٛیشہِ گِلاس چھُ چیوٚن۔ وۄنۍ اگر تَتھ کلونجی تہِ ترٛاوو تھوڑا سا سۭتۍ، سُہ چھُ زیادَے فٲیدٕ مند۔ بیوٹی جان چھِ وَنان، مےٚ چھِ سٲرسٕے پانَس کَشُن یِوان۔ تُہُنٛد گژھِ لیٚمبۍ رَس تہٕ تُلسی رَس چیوٚن مِکس کٔرِتھ۔ اِنشاء اللہ الرحمن، تۄہہِ بخشہِ اللہ تعالیٰ شفا۔ وانی جاوید صٲب، تُہۍ ٲسۍتو آب ترٛٲوِتھ زامُت دۄد چٮ۪وان تہٕ تۄہہِ گژھِ بدنٕچ گرمی دوٗر۔ بٹ روہن، زاہدہ رشیٖد، شہزادہ، محمد یاسیٖن، عصمت نبی، میٖر فرحت، عفا مالی، روزیہ جان، جانی جیا، کُنٮ۪ل پٮ۪ٹھٕ شاہیٖنہ ممتاز، سلفا میٖر، فلاح جان، عامر علی، منزہ، تبسم، مسرت جان، ایان رٲتھٕر، اذان علی، فوزیہ بٹ، رابعہ میٖر، یاسمیٖن شاہ، شاہدہ میٖر، فوزیہ سجاد، باسی رسول، سعید خالد کاشانی، سیرت جان، غازیہ، وانی گلشن وانی، مہریٖن ماہوٗ، ناہدہ بشیٖر، شاہد میٖر، عامر قادری۔ تُہۍ چھِو میٛٲنۍ ویٖڈیو وٕچھان تہٕ ریسپی چھو تۄہہِ پسنٛد یِوان، تَمہِ باپتھ تۄہہِ سارنٕے ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بہٕ وَنو تۄہہِ ریسپی مُتعلِق۔ یہِ چھُ بامہٕ ژوٗنٛٹھٮ۪ن ہُنٛد بیول۔ یہِ چھُ لگان، ییٚمِس تہِ پِشاب خراب آسہِ، سُہ ہیٚکہِ یہِ کالہٕ تَرَس ترٛٲوِتھ، صُبحٲے اَمیُک آب گِلاس چٮ۪تھ۔ وۄنۍ وٕچھتو تُہۍ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ کِتھ کٔنۍ بَناوٕ بہٕ۔ تٲو لٲج مےٚ گَگَس تہٕ اَتھ منٛز ترٛاوٕ بہٕ یِم بَمہٕ ژوٗنٛٹھۍ۔ بَمہٕ ژوٗنٛٹھٮ۪ن ترٛاوٕ بہٕ پٮ۪ٹھٕ کھنٛڈ تہٕ بیٚیہِ ترٛاوٕ بہٕ یِمَن سَبٕز ٲلہٕ زٕ ژور برٛکھ دِتھ۔ بیٚیہِ ترٛاوٕ بہٕ رۄنٛگ پھٔلۍ زٕ تہٕ دالچیٖن قلم کینٛہہ۔ اَمہِ مٔزیٖد ترٛاوٕ بہٕ اَتھ سِرکہٕ چمچہٕ اَکھ زٕ۔ بہٕ بَناوٕ نہٕ بازرُک ہیوٗ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ، تِکیٛازِ بازرٕکِس بَمہٕ ژوٗنٛٹھۍ مۄربَس چھِ واریاہ کھنٛڈ آسان۔ اَسہِ چھُ گَرٕ خٲطرٕ بَناوُن، أسۍ ہٮ۪کو اَتھ کَمٕے پَہَن کھنٛڈ ترٛٲوِتھ۔ یہِ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ چھُ بازرٕکہِ کھۄتہٕ زیادٕ مَزٕدار تہٕ بہتریٖن بَنان صحتہٕ باپَتھ۔ تُہۍ وٕچھتو ریسِپی تہٕ بہٕ وَنہٕ تۄہہِ بَمہٕ ژوٗنٛٹھِس مُتعلِق کینٛہہ خاص کَتھٕ۔ ییٚمِس تہِ آز کَل سردی ہِنٛدِ وجہ سۭتۍ ایلرجی چھِ گژھان، زُکام چھُ گژھان، چھٲتۍ چھِ خراب گژھان، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ بے حد مُفیٖد۔ اَمہِ علاوٕ چھِ یہِ قبضی باپَتھ تہِ دوا، لِورٕ باپَتھ تہِ دوا۔ یہِ چھِ اِنسان سٕنٛدِ جِسمہٕ خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ بہٕ ہٮ۪کہٕ نہٕ اَمِکۍ سٲری وصف بیان کٔرِتھ کینٛہہ۔ البتہ بہٕ وَنہٕ تۄہہِ یہِ کَتھ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پَزِ آز وَنٛدٕ کٲلِس منٛز یہِ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ کھیوٚن یا دَمہٕ بَمہٕ ژوٗنٛٹھ بَنٲیِتھ بَمہٕ ژوٗنٛٹھ کھیوٚن۔ تہٕ وۄنۍ بَمہٕ ژوٗنٛٹھ مۄربہٕ گوٚو تیار۔ گۄڈٕ کَرٕ بہٕ اَتھ ٹیسٹ۔ یہِ چھِ کَمٕے رَژھِ رَژھِ کھیٚنۍ۔ مےٚ بَنٲے ویٚٹھۍ ویٚٹھۍ بَمہٕ ژوٗنٛٹھۍ خاش۔ تُہۍ ہیٚکِو لۄکٕٹۍ تہِ بَنٲیِتھ۔ مےٚ چھِ یِم بَڑٕ خۄش لَگان، یِم بٔڑۍ بٔڑۍ بَمہٕ ژوٗنٛٹھۍ خاش بَناوٕنۍ۔ تہٕ وٕچھتو، رَس کھنٛڈ کوٚر مےٚ ٹیسٹ۔ ماشاء اللہ، تیوٗتاہ مَزٕ چھُ اَتھ گوٚمُت، زَن تہِ چھِ یہِ مِٹھٲے اَکہِ قٕسمٕچ بَنیمٕژ۔ وۄنۍ تھاوَن بہٕ یِمَن ڈَبَن منٛز بٔرِتھ یہِ، تہٕ پَتہٕ کَرو أسۍ ہَنہِ ہَنہِ یہِ استعمال۔ یہِ چھَنہٕ فرٛجَس منٛز تھاونٕچ ضوٚرَتھ کِہیٖنۍ۔ کَمٕے رَژھِ ہنا رَژھِ ہنا چھِ صُبحٲے صُبحٲے کھیوٚن۔ بَمہٕ ژوٗنٛٹھۍ کٔرۍ مےٚ کھنٛڈسٕے پٮ۪ٹھ تیار، البتہ ٲخرَس پٮ۪ٹھ ییٚلہِ مےٚ باسے یہِ چاشنی لٔج خۄشِک ہِش گژھنہِ، تَمہِ ساتہٕ ترٛوو مےٚ اَتھ اَمے کاشوٕ سۭتۍ آبہٕ کاشوٕ اَکھ، بیٚیہِ کٔرمَس سُہ آبہٕ کاشوٕ خۄشِک تہٕ بَمہٕ ژوٗنٛٹھۍ گٔے تیار۔ پنٛنہِ فیملی ہِنٛدِ صحتُک خیال تھٲوِتھ بَنٲیزیو تُہۍ تہِ پنٛنہِ گَرِ یہِ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ۔ 1 کِلوٗ بَمہٕ ژوٗنٛٹھ اوٚن تہٕ بَنوو، اَتھ نیرِ واریاہ کال۔ رَژھِ ہنا رَژھِ ہنا کھیوٚو تہٕ یہِ چھُ سٮ۪ٹھٕے دَوا۔ سۭتی کَرٕ بہٕ تۄہہِ سارنٕے ہُنٛد شُکریہ، یِم تہِ مےٚ کومٮ۪نٛٹ چھِ کَران، یِم تہِ مےٚ سوال چھِ کَران، یِم تہِ میٛٲنۍ ویٖڈیو وٕچھان چھِ، لایِک چھِ کَران، شِیر چھِ کَران، سَبسکرایب چھَکھ چَنَل کٔرمٕژ، تہٕ یِم نہٕ کومٮ۪نٛٹ چھِ لیکھان، تِہُنٛد تہِ چھَس بہٕ شُکریہ کَران۔ أزکِس ویٖڈیوَس منٛز ہیوٚک نہٕ مےٚ سارنٕے ہُنٛد ناو ہٮ۪تھ، کینٛہہ سوال تہِ روٗدۍ۔ اِنشاء اللہ رحمان دِمہٕ بہٕ تِمَن سوالَن یِنہٕ وٲلِس ویٖڈیوَس منٛز جواب۔ تہٕ فی الحال کَرٕ بہٕ تۄہہِ یہِ گُزٲرِش کہِ تُہۍ روٗزِو مُسلسل میٛانہِ ویٖڈیو وٕچھان۔ اَکُے سوال مہٕ کٔرِو بار بار رِپیٖٹ کِہیٖنۍ، تاکہِ سارنٕے ہِنٛدٮ۪ن سوالَن میلہِ جواب۔ یَپٲرۍ کِنۍ چھَس بہٕ یِمَن ڈَبَن منٛز یہِ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ بَران تہٕ چَمچہٕ سۭتۍ دیُت مےٚ یِمَن ژٮ۪لہٕ ہَن تہِ۔ یِمو وِورو نہٕ وٕنیُک تام یوٗٹیوٗب چَنَل سَبسکرایب چھِ کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تِمَن تام بَر وقت واتان۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ وٕچھان چھِ، تِم کٔرۍتَن فیس بُک پیج فالو۔ اِنشاء اللہ رحمان کَرو نٔیِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ ۂرِسٕچ ریسِپی شِیر۔ بیٚیہِ تہِ کینٛہَن وِورَن ہُنٛد ہٮ۪مہٕ بہٕ ناو۔ رحمان صٲب، تۄہہِ تہِ چھُ مےٚ کومٮ۪نٛٹَس منٛز واریاہ تعٲریٖف کٔرۍمٕتۍ۔ بہٕ چھَس تہہِ دِل تُہُنٛد شُکریہ کَران، تُہۍ چھِو میٛٲنۍ ویٖڈیو وٕچھان، تۄہہِ چھِ ویٖڈیو ٹارِ کھَسان۔ ریحانہ، میٖر انان، بگرِ عامر، نُصرت جان، صافیہ جان، محمد حامد، جان حیا، رفعت جان، زینت وانی، دُہا، ممتازہ بیگم، سمر جان، فیروزہ اختر، تابش نذیر، ڈار عاقب، خان اعجاز، ماہی، اشفاق، فیصل۔ تۄہہِ سارنٕے وِورَن ہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران۔ اللہ تعالیٰ بنٲیِن تُہٕنٛز زندگی خۄشحال۔ یُس تہِ مُشکِل آسیو زندگی منٛز، سُہ کٔرِنو آسان۔ اِنشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔